السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھُ اَسہِ آز میگی بَناوُن۔ اَمِچ فرمٲیش چھِ اَسہِ کینٛہہ ویٖورو دِژمٕژ۔ تِہُنٛد ناو وَنہٕ بہٕ ٲخرَس پٮ۪ٹھ۔ فی الحال سٔنٛدرٲے مےٚ اوٚکژٲرِس ہیٚر تہٕ اوٚکژٲرِس پٮ۪ٹھ چھِ مےٚ تٲو لٲجمٕژ، اَتھ ترٛاوٕ بہٕ تیٖل۔ میگی بَناونٕکۍ چھِ کینٛہہ طریٖقہٕ۔ اَکھ طریٖقہٕ کَرٕ بہٕ آز تۄہہِ سۭتۍ شِیر۔ میگی چھِ دۄدَس پٮ۪ٹھ تہِ یِوان بَناونہٕ۔ فی الحال ترٛاوٕ بہٕ تیٖلَس پٮ۪ٹھ یِم گَنٛڈٕ۔ گَنٛڈٕ کَرَکھ بہٕ 1-2 مِنٹَن فرٛاے تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ رُہَن۔ مِنٹَس کھنٛڈَس کَرَکھ بہٕ یِم فرٛاے۔ سبٕز مرژٕوانٛگن چھِ مےٚ تھٲیمٕتۍ چاپ کٔرِتھ، یِم تہِ کَرٕ بہٕ اَتھ منٛز ایڈ۔ 1-2 مِنٹَن کوٚر مےٚ یہِ فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ مِکسٕڈ مصالُک 1 چمچہٕ۔ مِکسٕڈ مصالہٕ چھُ مےٚ نَوَن مصالَن ہُنٛد بنومُت۔ وۄنۍ ترٛاوو یِمَن مصالَن آبہٕ ہن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ نُنہٕ چمچہٕ اَکھ۔ لۄکٹہِ چمچہٕ سۭتۍ ترٛوو مےٚ اَتھ۔ تاوِ تھاوو ٹھان دِتھ، ییٖتِس کالَس وۄنۍ اَتھ گرٛٮ۪کھ کھسہِ۔ گرٛٮ۪کہِ پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ یَتھ یِم میگی مَنٛز ثوبوٗتٕے ثوبوٗتٕے۔ آب گوٚو یَتھ کَمٕے پَہنَتھ، آبہٕ چونٛچہٕ اَکھ زٕ ترٛاوٕ بہٕ اَتھ بیٚیہِ تہِ۔ وۄنۍ تھاوٕ بہٕ تاوِ ٹھان دِتھ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھسہِ۔ وۄنۍ تُلہٕ بہٕ تاوِ ٹھان تھوٚد، میگی چھِ گرٛٮ۪کان۔ وۄنۍ دِمہٕ بہٕ یِمَن چونٛچہٕ سۭتۍ وارٕ وارٕ کھَلَن۔ میگی گژھن رَزٕ دار بَنٕنۍ، تَمے مۄکھٕ ترٛٲے مےٚ یِم ثوبوٗتٕے اَتھ منٛز۔ وۄنۍ ترٛاوٕ بہٕ ییٚمہِ نِکہِ چمچہٕ سۭتۍ کٲشُر مرژٕوانٛگَن چمچہٕ اَکھ یَتھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ یِم ژۄنوَے مصالہٕ پوٗرٕ تہِ، یِم میگی پاکٮ۪ٹَن منٛز آسہٕ۔ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن۔ میگی بَناونٕکۍ چھِ بیٚیہِ تہِ کینٛہہ طریٖقہٕ۔ بیٚیہِ چھِ پَنٕنۍ مرضی، رٔسِل تھاوا، خۄشکی کَروا، تہٕ یہِ چھِ پنٛنِس مِزازَس پٮ۪ٹھ ڈِپٮ۪نٛڈ، اِنسان کیُتھ کَرِ پَسنٛد۔ کُنہِ ساتہٕ چھِ رٔسِل بَناوان، کُنہِ ساتہٕ چھِ خۄشِک بَناوان أسۍ۔ وۄنۍ ترٛاوٕ بہٕ یِم ٹماٹر تہِ اَتھ پٮ۪ٹھٕ۔ وٕچھتو میگی کیُتھ بَنیو سپیشَل۔ اَتھ چھِ واریاہ خوشبوٗ تہِ یِوان۔ وۄنۍ والہٕ بہٕ تٲو گاگہٕ پٮ۪ٹھٕ بۄن۔ میگی بناونہٕ باپتھ ٲس زیٖنت صاحبن تہٕ عبدالمجیٖد صٲبن اَسہِ فرمٲیش دِژمٕژ۔ تُہٕنٛز فرمٲیش کٔر مےٚ پوٗرٕ۔ کٔرۍتو مےٚ دُعا، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت سلامت تہٕ مےٚ تہِ تھٲیِن صحت سلامت۔ باقین ویورن سان۔ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔